ساتہٕ تہِ کُنہِ جایہِ چھُس گژھان، مےٚ چھُ واریاہ سپیٖچ چھُس بہٕ دِوان واریاہَن جایَن، مگر آز گٔے مےٚ سۄ کیفیت کہِ مےٚ ہیوٚک نہٕ پَنُن سپیٖچ تیار کٔرِتھ، تِکیٛازِ اَتھ منٛز چھِ أکِس اِنسان سٕنٛدۍ جذبات آسان اِنوالو، احساسات آسان اِنوالو، خاص کر ییٚمہِ ساتہٕ سُہ اِنسان ییٚمۍ تُہٕنٛز تربیت آسہِ کٔرمٕژ، نہ صرف ایز مول، بلکہِ اکھ ٹیٖچر تہٕ اکھ مُبلِغ تہِ۔ مےٚ چھُ پٮ۪وان علامہ اقبالُن کینٛہہ ارشاد یاد۔ علامہ اقبال دَپان، "دگرگوں ہے جہاں، تاروں کی گردش تیز ہے ساقی۔" دَپان، دُنیہٕکۍ حالات چھِ واریاہ جلدی چینج گژھان۔ یُس زَن یِم تاروں کی گردش، یِمَن تارکَن ہٕنٛز گردش وٕچھِتھ چھِ مےٚ فِکرِ تَران کہِ یِم دُنیہٕکۍ حالات چھِ واریاہ چینج گژھن وٲلۍ۔ مگر سۭتی وَنان دَپان، "متاع دین و دانش لٹ گئی اللہ والوں کی، یہ کس کافر ادا کا غمزۂ خونریز ہے ساقی۔" دَپان، یِم زَن اللہ وٲلۍ ٲسۍ، دُنیاہَس منٛز مُسلمان ٲسۍ، یِم گٔے دیٖن نِش تہِ تہٕ دُنیا نِش تہِ۔ دَپان، یِم کٔمِس کٲفِر سٕنٛز نظر لٔج کہِ مُسلمانَن روو دیٖن تہِ تہٕ دُنیا تہِ۔ مگر أسۍ وٕچھو، یَتھ ظُلمتَس منٛز چھِ آز تہِ اَسہِ تِم رہبر، یِمو زَن یَتھ قومَس، یُس بظاہر ظُلمتَس منٛز چھُ، گاش ہوو۔ یِژھٕے ہِش اتفاق گوٚو میانہِ زندگی منٛز تہِ۔ بہٕ وَنو تۄہہِ کہِ بہرحال، ییٚلہِ اِنسان زٮ۪وان چھُ، پَتہٕ چھُ اِنسان یَتھ دُنیاہَس منٛز یِوان، اَمہِ پَتہٕ چھِ أمِس تعلیٖم و تربیت ییٚمہِ آیہِ أمِس گژھِ، تَمہِ آیہِ چھُ یہِ نِکھران۔ تہٕ أسۍ ٲسۍ اَتھ تناظرَس منٛز واریاہ خۄش قسمت کہِ اَسہِ گٔے اَکھ اَصٕل تربیت۔ تہٕ بہٕ وَنہٕ کہِ أکِس اُستاد سُنٛد رول کیٛاہ چھُ آسان، یا أکِس مٲلۍ سُنٛد رول کیٛاہ چھُ آسان۔ سُہ چھُ آسان کہِ بَچَس منٛز چھُ پۄٹٮ۪نشَل آسان، مگر اَتھ پۄٹٮ۪نشَلَس چھُ یہِ اُباران، یہِ چھُ اَتھ نٮ۪بر کَڑان۔ علامہ اقبالٕے فرماوان أکِس جایہِ، دَپان، اَکہِ دۄہ ٲسۍ واریاہ کاو ٲسۍ أکِس جایہِ بِہِتھ۔ دَپان، مگر شاہیٖن سُنٛد بَچہٕ اَکھ اوس، یہِ اوس یِمَن کاوَن سۭتۍ رَلیومُت۔ شاہیٖن چھُ علامہ اقبالُن اَکھ میٹافر بَنومُت، یُس میٹافر علامہ اقبالَن یوٗز کوٚر قوم کِس نوجوانَس خٲطرٕ کہِ قومُک نوجوان گژھِ أمسٕے شاہیٖنَس ہیوٗ آسُن۔ تِکیٛازِ شاہیٖنَس چھِ زٕ ترٛےٚ خصوٗصیت واریاہ اَصٕل آسان۔ اَکھ چھِ أمِس آسان، یہِ چھُ واریاہ ہیوٚر وُڈان، یہِ چھُ پَنٕنۍ نظر تھاوان واریاہ ہیوٚر۔ دوٚیِم چیٖز چھُ آسان أمِس کہِ یہِ چھُنہٕ مُردٕ کھٮ۪وان، بلکہِ یہِ چھُ شِکار کھٮ۪وان، شِکار کران، پَتہٕ کھٮ۪وان سُے، یہِ چھُنہٕ مُردٕ جانور کھٮ۪وان۔ علامہ اقبال دَپان، یہِ ہسا اوس رَلیومُت یہِ شاہیٖن سُنٛد بَچہٕ یِمَن کاوَن سۭتۍ۔ دَپان، مگر اَپٲرۍ درٛاو اَکہِ دۄہ اَکھ بُزرگ شاہیٖن۔ یہِ اوس اَکھ واریاہ ایٚکٕسپیٖریَنسٕڈ شاہیٖن۔ دَپان، أمۍ دوٚپ أمِس، "دَپان سا، ژٕ یہِ یوٗرۍ، مےٚ چھُ باسان، ژٕ گژھکھ نہٕ کاو آسُن، ژٕ گژھکھ آسُن شاہیٖن۔ دَپان سا، ژٕ یہِ یوٗرۍ۔" دَپان، ییٚلہِ أمۍ تٔمِس کانفِڈَنس، دوٚپُس، "نہ، ژٕ چھُکھ شاہیٖن، ژٕ کر وُڈنٕچ کوٗشِش، ژٕ کر وُڈنٕچ کوٗشِش۔" ییٚلہِ أمۍ کوٗشِش کٔر، یہِ اوس بہرحال شاہیٖن، أمۍ سٕنٛدِس قٕسمَتَس منٛز اوس وُڈُن تہٕ یہِ وُڈیو۔ یِہوٚے چھِ آسان أکِس اُستاد سٕنٛز کٲم، أکۍ پیرَنٹَن ہٕنٛز کٲم چھِ آسان یِہوٚے کہِ بَچَن منٛز اگر یِم کانٛہہ ٹیلنٹ وٕچھَن، تَتھ ٹیلنٹَس چھِ یِم نِکھاران۔ بہٕ وَنو تۄہہِ کہِ اگر بہٕ تۄہہِ پَنُن وَنو، پنٛنِس گَرَس منٛز یا پنٛنِس سکوٗلَس منٛز کِتھ پٲٹھۍ مِلے تربیت، مےٚ باسان، یہِ آسہِ ہا 1999، تَمہِ دۄہ بہٕ محض 7 یا 8 وُہُر آسہٕ ہا۔ تِکیٛازِ 91س منٛز بہٕ زامُت۔ اَمہِ پَتہٕ چھُ مےٚ آز تہِ یاد کہِ بَچپَنُک سُہ تھوڑا سُہ دھُنٛدلا چھُ یاد کہِ ییٚمہِ ساتہٕ یِمَن ایپوینٹمٮ۪نٛٹ گٔے ایز ٹیٖچَر، یِم ٲسۍ آلریڈی اوور ایج گٔمٕتۍ، لگ بگ ٲسۍ یِم 39 ما آسان یِم تَمہِ ساتہٕ، 37 اوس آسان اوور ایج، مگر چوٗنٛکہِ فارم اوس یِمو گۄڈٕنیتھٕے بوٚرمُت تہٕ ایٹ 39 آو۔ اَمہِ پَتہٕ اوسُس بہٕ شاید کلاس سیکنڈَس یا تھٲڈَس پَران، تہٕ اَمہِ پَتہٕ مِلے، اوسُس بہٕ چوٗنٛکہِ گورمٮ۪نٛٹ سکوٗلسٕے منٛز پَران اَولہٕ پٮ۪ٹھَے، تہٕ اَمہِ دۄہ آسہٕ ہا بہٕ ترٛیٚیِمہِ یا سیکنڈَس یا تھٲڈَس پَران۔ تہٕ اَمہِ پَتہٕ مِلے اَکھ کنٹِنیوٗوَس تربیت۔ تربیت مِلے اَمہِ آیہِ کہِ یہِ اوس نہٕ کہِ مےٚ آسہِ ہا زیادٕ پریفرنس تہٕ بیٚیِس سٕنٛدِس بَچَس آسہِ ہا کَم پریفرنس، بلکہِ تُہۍ وٕچھِو، اَکھ اتفاق گوٚو یہِ کہِ اَولہٕ پٮ۪ٹھ ناینتھَس تام آوُس نہٕ بہٕ زٕہٕنۍ تہِ فٔسٹ۔ مےٚ اوس بیٛاکھ اَکھ لٔڑکہٕ، سُہ اوس واریاہ اَصٕل پَران، سُہ اوس نہٕ مےٚ فٔسٹ دِوان یِنہٕ، سُہ اوس واریاہ اَصٕل پَران۔ مگر یِمو ووٚن نہٕ مےٚ کینٛہہ کہِ نہ، ژےٚ چھُے فٔسٹ یُن، یِمو دوٚپ، نہ، ژےٚ چھُے پَنٕنۍ کوٗشِش تھاوٕنۍ جٲری۔ اَمہِ پَتہٕ چھُ مےٚ یہِ تہِ پٮ۪وان یاد، ییٚلہِ أسۍ سکوٗل ٲسۍ پیپر کران تہٕ پَتہٕ ٲسۍ گرِ گژھان تِمن پیپرن مارکِنٛگ۔ تہٕ واریاہ اوس اِنسان آسان کھوژان کہِ وۄنۍ گوٚژھ مےٚ آسُن اَصٕل کوٚرمُت۔ چوٗنٛکہِ یِم ٲسۍ اَسہِ پَرناوان ہِسٹرٛی، میتھ تہٕ اُردو، یعنی کہِ ترٛےٚ کِتاب ٲسۍ پَرناوان یِمَے سکوٗلَس منٛز۔ تہٕ اَمہِ پَتہٕ گوٚو مےٚ برٛدر تہِ ایپوینٛٹ آفٹر 2 یِیٲرٕس۔ 1999 منٛز گٔے یِم ایپوینٛٹ، تِم گٔے 2001 منٛز۔ تِم ٲسۍ پَرناوان بیٛاکھ اَکھ کِتاب۔ گوٚو ژور کِتاب ٲسۍ مےٚ گَرِکی یِم پَرناوان۔ تَمہِ سۭتۍ اوس مےٚ اَکھ چیٖز واریاہ آسان، واریاہ اَکھ أنٛدرۍ کِنۍ آسان سُہ کہِ وۄنۍ گوٚژھ مےٚ پیپر آسٕنۍ اَصٕل۔ اَمہِ پَتہٕ وَنو بہٕ تۄہہِ کہِ یِم تِکیٛازِ یِم کَتھٕ چھِنہٕ أسۍ عام طور شِیر گَرِ کَران کینٛہہ، یِم چھِ أسۍ یِمَن موقعن پٮ۪ٹھ شِیر کَران۔ بہٕ وَنو تۄہہِ بہٕ کیٛاہ اوسُس تہٕ میں کیا بن گیا۔ اس نے مجھ کو خزاں میں بھی بہار جیسا نکھار دیا۔ اس نے مجھے خزاں میں بھی بہار جیسا نکھار دیا۔ میں منتشر تھا اور اس نے مجھ کو سنوار دیا۔ میں گیا جہاں بھی تو سر اٹھا کے، میں گیا جہاں بھی تو سر اٹھا کے، کہ اس نے مجھے اعتماد و وقار دیا۔ جو پرکھا کسی نے، جو پرکھا کسی نے تو میں پورا اترا، جو پرکھا کسی نے تو میں پورا اترا، کہ اس نے مجھے ایسا معیار دیا ہے۔ مل نہ پاتا مجھے عمر بھر بھی مفہوم زندگی، مل نہ پاتا مجھے عمر بھر بھی مفہوم زندگی، مگر تیری نظر کے ایک اشارے سے مل گیا۔ بہٕ وَنہٕ یہِ کۭژاہ یہِ تربیت، اَمہِ تربیتُک سلسلہٕ گوٚو بچپنسٕے منٛز۔ ییٚمہِ ساتہٕ مےٚ بچپنس منٛز درسِ قرآن ٲسۍ آسان یا قرآن ٲسۍ أسۍ پران، تہٕ سُہ ٲسۍ پران أسۍ یِمنٕے نِش۔ اَمہِ پتہٕ روٗد یہِ، یہِ چھُنہٕ آسان اگر اِنسانس کانٛہہ پرنایہِ، پتہٕ آسہِ نہٕ سُہ پانہٕ تہِ کران کینٛہہ، اِنسان چھُنہٕ تٔمِس نِش گژھان، زٕہٕنۍ تہِ گژھِ نہٕ اِنسان تٔمِس نِش مُتاثر، یوٗت کال اِنسان عملی زندگی منٛز پانہٕ، تِکیٛازِ اکھ بوٚڑ بار عٲلِم چھُ وَنان، دَپان، مومِن گژھِ آسُن، ییٚلہِ یہِ پَکہِ، یہِ گژھِ باسُن اورٕ چھُ مومِن پَکان، ییٚلہِ یہِ بیٚہہِ، یہِ گژھِ باسُن مومِن چھُ بِہِتھ، ییٚلہِ یہِ کھیٚیہِ، باسہِ کہِ مومِن چھُ کھٮ۪وان۔ یعنی کہِ أہٕنٛز پوٗرٕ زندگی گژھِ آسٕنۍ عکٲسی اَمہِ چیٖزٕچ کہِ یہِ چھُ اکھ مُسلمان، یہِ چھُ اکھ مومِن۔ بہٕ وَنو تۄہہِ، اَمہِ پَتہٕ روٗز یہِ تربیت جٲری۔ اَمہِ پَتہٕ روٗز یِم، فارچُنیٹلی قٕسمت اوس مےٚ کہِ سکوٗلَس منٛز اَمہِ پَتہٕ گٔے یِم ایپوینٛٹ تہٕ اَمہِ پَتہٕ گٔے یِم، اَمہِ پَتہٕ روٗز مےٚ یہِ تربیت سکوٗلَس منٛز تہِ جٲری۔ بہٕ وَنو تۄہہِ کینٛہہ خصوٗصیت جو میں نے اپنے والد میں دیکھے، جن سے میں کافی متاثر ہوں۔ ہم یہ باتیں کبھی شیئر نہیں کرتے، مگر میں آج کہنا چاہوں گا کہ میں ان چیزوں کو دیکھ کے بہت زیادہ متاثر ہوں اپنے والد سے، اور میں فخر کے ساتھ کہتا ہوں کہ اللہ تعالیٰ نے مجھے ایسا والد بخشا ہے۔ تو میں پہلی بات جو میں کہنا چاہوں گا وہ یہ ہے کہ میں نے ان کو زندگی میں کبھی جھوٹ نہیں بولتے دیکھا۔ مطلب، یہ تو سوال ہی نہیں پیدا ہوتا کہ کبھی میں نے ان کو جھوٹ، یہِ کیٛاہ زَن أسۍ کٲشِر پٲٹھۍ چھِ وَنان کہِ گِنٛدان گِنٛدان تہِ اَپُز، میں نے کبھی نہیں دیکھا۔ کبھی کسی کے بارے میں میں نے ان کو غلط سوچتے نہیں دیکھا۔ اکھ گوٚو اِنسان غلط کٲنٛسہِ مُتعلِق کَرُن، بیٛاکھ گوٚو مےٚ چھُنہٕ وٕچھمُتُے زانٛہہ کہِ أہٕنٛدِس دٮ۪ماغَس منٛز آسہِ کٲنٛسہِ مُتعلِق غلط خیال، بلکہِ اگر مےٚ آسَن، اگر اَسہِ آسَن گَرِ کٲنٛسہِ سۭتۍ اختلافات، یِمو کوٚر ہمیشہِ کوٗشِش کہِ کانٛہہ نَتہٕ کانٛہہ بہانہٕ کٔرِتھ کوٚر یِمو سُہ اختلاف دوٗر۔ اگر سُہ نفر بٮ۪مار اوس، أمۍ دوٚپ، یہِ گوٚو تٔمِس عیادتس کہِ یا یہِ، أمۍ دوٚپ، یہِ اختلاف گژھِ گژھُن ختم۔ دوٚیِم چیٖز، ترٛیٚیِم چیٖز وٕچھ مےٚ ہمیشہِ، یِمو تھوٚو ہمیشہِ بیلنس، چاہے غم اوس یا خوشی ٲس، نہ گٔے یِم خوشی منٛز تیوٗتاہ زیادٕ خۄش کہِ یِمو کٔر فضوٗل خرچی یا بدل چیٖز، یِمو کوٚر دِکھاوا، نہ گٔے غمس منٛز تیٖتیٛاہ ڈِپرٛس کہِ یِم کرہن پنُن طرزِ زندگی چینج۔ بلکہِ بہٕ وَنو تۄہہِ یہِ کہِ مےٚ چھُ اکھ چیٖز پٮ۪وان یاد، ییٚمہِ ساتہٕ اَسہِ برٛدر اکھ گوٚو appoint as general line teacher، یہِ چھےٚ 2014ہٕچ دٔلیٖل۔ اَمہِ پَتہٕ ٲسۍ یِم یِمَن دۄہَن شُپیَنَس منٛز ڈیوٹی۔ بہٕ وَنو تۄہہِ، چوٗنٛکہِ ییٚلہِ کانٛہہ ایپوینٛٹ چھُ گژھان، اِنسان چھُ واریاہ خۄش گژھان، مول چھُ گژھان واریاہ خۄش کہِ مےٚ گوٚو نیٚچوٗ ایپوینٛٹ۔ ییٚلہِ یِم تورٕ آے دوٚیمہِ دۄہہِ سکوٗل پٮ۪ٹھ، مےٚ دوٚپ یِمَن، تۄہہِ دِژوا یِمَن ٹیٖچرَن مِٹھٲیا وِٹھٲیا، تہِ کہِ بوے گوٚو وۄنۍ جنرل لاین ٹیٖچر، تۄہہِ دِژوا؟ دوٚپُن، مےٚ ووٚنُے نہٕ پنٛنٮ۪ن ٹیٖچرَن۔ مےٚ دوٚپُس، ژےٚ کیٛازِ ووٚنُتھ نہٕ پنٛنٮ۪ن ٹیٖچرَن؟ یہِ چھِ واریاہ خوشی ہِنٛز کَتھ۔ دوٚپُن، چوٗنٛکہِ اَسہِ چھُ تَتہِ ہیڈ ماسٹر، بیٚیہِ چھِ باقٕے ٹیٖچر، تِمَن چھِ پَنٕنۍ نیٚچوۍ، تِمو چھُ بِچاریو PhD تہِ کوٚرمُت، تِم گٔے ڈرٛاپ یا تِم لٔگۍ نہٕ وٕنہِ، تِم گٔے نہٕ وٕنہِ ایپوینٛٹ۔ مےٚ دوٚپ، تِہُنٛد دِل ما دُکھِ؟ مطلب، ییٚلہِ مےٚ یہِ کَتھ بوٗز، مےٚ دوٚپ، نہ، یہِ چھُ معیار، یہِ معیار چھُ واریاہ، یَتھ پٮ۪ٹھ اِنسانَس رٔشِک گژھِ آسُن۔ یا بہٕ وَنو تۄہہِ، ییٚمہِ ساتہٕ بہٕ MBBS select گوٚوُس 2009 کِس ٲخرَس منٛز، تہٕ تَمہِ ساتہٕ تہِ ییٚلہِ مےٚ یِمَن سۭتۍ کَتھ کٔر، تہٕ یِمَن اوس نہٕ سُہ زیادٕ، سۄ تیٖژاہ خوشی چھِ آسان بہرحال، مگر سُہ نہٕ کینٛہہ کہِ وۄنۍ وُڑہن یِم آسمان پیٚٹھۍ، بلکہِ ووٚنُکھ تَمہِ ساتہٕ تہِ کہِ دوٚپُکھ، زندگی منٛز گژھِ أکِس چیٖزَس کھوژُن، سُہ گژھِ کھوژُن کہِ اللہ تعالیٰ گژھِ نہٕ ناراض گژھُن۔ بہٕ وَنو تۄہہِ اَکھ چیٖز، اگر بہٕ آز گیزٹِڈ آفیسر تہِ چھُس، ایز میڈیکل آفیسر چھُس بہٕ کٲم کران، مگر آز تہِ چھِ مےٚ گرِ آسان أکِس چیٖزَس پٮ۪ٹھ پکڑ۔ تَتہِ چھُنہٕ مےٚ یِوان وٕچھنہٕ لحاظہٕ کہِ بہٕ چھُسا گیزٹِڈ آفیسر یا بہٕ چھُسا کینٛہہ، بہٕ چھُسا ڈاکٹر۔ تَتہِ چھُ مےٚ یِوان وَننہٕ کہِ نہ، ژےٚ پٔرتھا خۄفتَنٕچ نٮ۪ماز مسجد پٮ۪ٹھ؟ صُبحٕچ نٮ۪مازِ اوسکھا ژٕ، صُبحٕچ نٮ۪ماز پٔرتھا ژےٚ ٹایمَس پٮ۪ٹھ؟ یا دُہٕچ نٮ۪ماز پٔرتھا ژےٚ؟ آز تہِ چھِ اَمیُک پرٛژھٕ گٲر گژھان۔ بہٕ وَنہٕ کہِ یِم چیٖز چھِ اَسہِ بعضے باسان کہِ نہ، اَسہِ پٮ۪ٹھ چھِ سٹرکٹنیس، مگر اگر أسۍ وٕچھو، عملی زندگی منٛز چھِ اَسہِ یِم واریاہ فٲیدٕ دِوان۔ بہٕ وَنو تۄہہِ کہِ اللہ تعالیٰ ہَن یوٚت تہِ بہٕ گوس، ییٚلہِ مےٚ یہِ تربیت ٲس، بہٕ وَنو تۄہہِ، مےٚ چھِ وٕنکیٚس واریاہ سبآرڈِنیٹس، یِمَن سۭتۍ بہٕ کٲم چھُس کران، مگر تِم چھِ الحمدللہ واریاہ خۄش۔ یَوٕ دِژ مےٚ 6 ریٚتۍ بعد نایٹ۔ ییٚلہِ بہٕ نایٹ دِنہِ گوٚوُس، تِم ٲسۍ سٲری تِم سبق، دوٚپُس، أسۍ حظ چھِ تیوٗتاہ مِس کران یِمَن 6 رٮ۪تَن منٛز، اَسہِ نہ چھُنہٕ I یِوان تُہٕنٛدِ بغٲر۔ پَتہٕ دوٚپ مےٚ، نہ، اللہ تعالیٰ ہَن چھُ کیٛاہ تام چیٖز دیُتمُت، یُتھ یِمَن میون محبت تہٕ ماے چھےٚ۔ تہٕ یِم چیٖز چھِنہٕ مِلان دولت سۭتۍ۔ تُہۍ وٕچھِو، دولت مند اِنسان کۭتیٛاہ چھِ دُنیاہَس منٛز، مگر یہِ عزت، یُس یہِ احساس، یہِ جذبات، یِم چیٖز چھِنہٕ حٲصِل گژھان یِتھ پٲٹھۍ، بلکہِ یِم چھِ گژھان، ییٚلہِ اِنسان محنت چھُ کران۔ تہٕ بہٕ وَنو تۄہہِ، دیٖنی معاملاتَن منٛز روٗدۍ یِم ہمیشہِ، ہمیشہِ روٗدۍ یِم مےٚ تربیت کران۔ یعنی کہِ اگر بہٕ وٕچھٕ وٕنکیٚس اردو لِٹریچرَس سۭتۍ چھِ مےٚ وٕنکیٚس واریاہ واٹھ، واریاہ چھِ مےٚ اردو لِٹریچرَس سۭتۍ محبت۔ اگر سُہ تہِ وٕچھو تہٕ تَتھ تہِ چھُ آرِجِن یِہُنٛدُے۔ تِکیٛازِ ییٚلہِ یِم اردوَس کانٛہہ سوال ٲسۍ لیکھناوان، کانٛہہ مضموٗن ٲسۍ لیکھناوان، پَتہٕ ٲسۍ دَپان، "وۄتھ سا بوزناو سا، ژےٚ گوٚژھ یہِ 5 مِنٹَن منٛز یاد گژھُن۔" بلکہِ چھِ مےٚ آز تہِ پٮ۪وان تِم مضموٗن یاد، موسمِ بہار، کھیلوں کی اہمیت، مطلب، تِم لفظ چھِ مےٚ آز تہِ یاد۔ کھیل کود کا جذبہ ہر انسان میں قدرتی طور پایا جاتا ہے، یا موسمِ بہار ٲسۍ وَنان کہِ مارچ کے آخری ہفتے کے شروع میں جب ننگے درختوں سے پتے نکل آتے ہیں۔ مطلب، یِم سٲری چیٖز چھِ میٲنِس ذہنَس منٛز تِتھ پٲٹھۍ کہِ یِم گژھن نہٕ زانٛہہ تہِ مٔشِتھ، بلکہِ بہٕ چھُس وَنان کہِ اِنسان سٕنٛز پہچان چھِ تیٚلہِ یِوان وٕچھنہٕ، تِکیٛازِ اگر اِنسانَس دوٗرِ کانٛہہ وٕچھِ، دوٗرِ چھُنہٕ تیوٗتاہ زانان، مگر اِنسان گَرِ، اِنسانَس کانٛہہ گَرُک بٲژ آسہِ، اَتہِ چھُ اِنسان آسان أمِس مُشاہدٕ کَران، یہِ چھُ آیے دِن آسان أمِس مُشاہدٕ کَران۔ اگر یہِ اَتٮ۪ن یہِ اِنسان کھڑا اُترِ، یہِ گژھِ مانُن چھُ اَکھ کامیاب اِنسان۔ تہٕ بہٕ چھُس آز وَنان کہِ مےٚ چھِ ییٖتیٛاہ ؤری زِندگی ہِنٛدۍ وٕچھمٕتۍ یِہُنٛد، تہٕ مےٚ چھُ باسیومُت کہِ نہ، کُنہِ تہِ معاملَس منٛز روٗدۍ نہٕ یِم پَتھ کینٛہہ۔ دوٚیِم چیٖز کہِ رِزقہِ حلالَس پٮ۪ٹھ چھِ